اوترٕ ونیاو مےٚ لارنہِ اجتماعس اندر، رسول اکرم صلی اللہ علیہ وسلمس ییٚمہِ ساتہٕ دندانِ مبارک گٔے شہید احد کِس میدانس اندر، زبانِ مبارکس پٮ۪ٹھ آیہِ الفاظ، "کیف یفلح قوم شجوا نبیہم وکسروا رباعیتہ۔" ہے، یہِ قوم کتہِ گژھِ کامیاب؟ یِمو کوٚر زخمی پنُن رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن ووٚن، "لیس لک من الامر شیء او یتوب علیہم او یعذبہم فانہم ظالمون۔" یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُنہٕ یہِ اختیار وننُک۔ تُہۍ چھِو یِمن ونان، تُہۍ گٔژھِو نہٕ کامیاب۔ تۄہہِ نہ حض چھُنہٕ یہِ اختیار وننُک کینٛہہ، یِم گژھِ نا کامیاب یا نہ گژھِ نا۔ چون رۄب چھُ ونان، "لیس لک من الامر شیء او یتوب علیہم او یعذبہم فانہم ظالمون۔" اتھ اوس أکۍ صاحبن اَسہِ سوال کوٚرمُت، ہے، یہِ کتہِ چھُ موجود؟ قرآنِ مجید کھوٗلِو، قرآنِ مجید پٔرِو۔ اللہ تعالیٰ دپان، تۄہہِ چھُنہٕ یہِ اختیار، تُہۍ ہیٚکِو نہٕ یِمن ؤنِتھ، تُہۍ کتہِ گٔژھِو کامیاب۔ یِمن رۄب ہدایت کرِ یا عذاب کرِ۔ آ، چون رۄب چھُ ونان، یِم بنے ظٲلِم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو تۄہہِ پٮ۪ٹھ کنہِ باران کوٚر، یِمو دندانِ مبارک کٔرۍ شہید، یِمو 70 صحابہٕ کٔرۍ شہید احد کِس میدانس اندر۔ ییٚتہِ شہید گوٚو شہیدن ہُنٛد سردار حضرت حمزہ رضی اللہ تعالیٰ۔ نبی علیہ الصلوۃ والسلامن آو وننہٕ، تۄہہِ چھُنہٕ یہِ اختیار وننُک کینٛہہ۔ اور نتیجہٕ درٛاو، اگر أسۍ غور کرو، نبی علیہ الصلوۃ والسلام ونیاو یِمن، تُہۍ گٔژھِو نہٕ کامیاب۔ مگر امہِ منٛز درٛایہِ واریاہ تِم یِمن اللہ تعالیٰ ہن ہدایت کوٚر۔ تِمن اندر اوس اکھ عظیم ساتھی، یہنٛدِ وجہ مسلمانن امہِ وِزِ نۄقصان ووت، یُس کٲفرن اندر اوس، سُہ گوٚو خالد بن ولید رضی اللہ تعالیٰ۔ تاریخن دیُت أمۍ سٕے لقب، یہِ گوٚو رۄب سٕنٛزیو تلوارو منٛز اکھ تلوار۔ آز چھِ أسۍ ونان، صحیح البخاریس اندر چھُ أمِس وننہٕ یِوان، "سیف من سیوف اللہ"۔ رۄب سٕنٛزو تلوارو منٛز چھِ اکھ تلوار، سُہ گوٚو خالد بن ولید رضی اللہ تعالیٰ۔ یہِ اوس نا امہِ ساتہٕ غٲرن ہٕنٛدِس صفس منٛز، یہِ اوس نا امہِ ساتہٕ مشرکن ہٕنٛدِس صفس منٛز۔ اگر نبی علیہ الصلوۃ والسلامو ونیاو، یہِ گژھِ نہٕ کامیاب، تیٚلہِ ما حض کرِہس رۄب ہدایت؟ رۄبن ووٚن، تۄہہِ تام چھُنہٕ یہِ ہدایت کرُن، چھُ عرشہِ وٲلِس آغس تام۔ ییٚمِس سیٖنہٕ مٕژرایہِ اللہ تعالیٰ، تٔمِس میون واز پرُن کرِ نا، آ، یہِ چھُ ذٔریعہٕ بنان۔ کٲنٛسہِ آسہِ ہدایت تھوٚمُت رۄبِ کایناتن کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ، مگر یہِ چھُنہٕ أمۍ سُنٛد کمال، یہِ چھُ کمال دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ ہدایت دِنہٕ وول عرشہِ وول آغہٕ۔ یہِ چھُنہٕ ونن وٲلِس تام، یہِ چھُنہٕ بوزن والٮ۪ن تام۔ ہدایت دِنہٕ وول چھُ پانے ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔